اَکہِ اَکہِ یورَے گژھان۔ کَمَن؟ یِم شٲگِردگی کران ٲسۍ کٔمۍ سٕنٛز؟ امیر المومنین۔ بہٕ چھُس وۄنۍ یورَے گژھان۔ نہ بحیثیت اُستاد، بحیثیت اکھ اُمتی۔ پتہٕ سا پران سلام خدا ٲسۍ تو سلام۔ مگر زہرا، ژےٚ چھے پتہ، تِم چھِنہٕ جواب دِوان۔ زیادٕ کال ما اوس گوٚمُت؟ ولی خدایہِ سٕنٛدِ حکوٗمت ترٛٲوِتھ سُہ اوس زیادٕ کال۔ گۄڈٕنیُک اثر کیٛاہ کوٚر تٔمۍ؟ تہذیٖبٕے۔ امیر المومنین گژھان اَکے، السلام علیکم۔ تٔمۍ پھِران گردن۔ یہِ یِوان، دِل ملوٗل ہٮ۪تھ، جناب زہرا دِلال، یا یہِ کیٛاہ کرو؟ امتحان کران۔ امتحان کران۔ پتہٕ یِہوٚے علی، یِہوٚے مظلوٗم، أتھۍ مدیٖنس منٛز اَمہِ کھۄتہٕ بٔڑۍ ستم تُلان۔ پتہٕ یِوان گرٕ، آسان وٕنۍ دِوان۔ آز نیرِ نہ مےٚ کانٛہہ یُس مےٚ وَنہِ، "یا علی، دِل چھی بٔرِتھ، وَنُن ما چھُے کینٛہہ؟" آز تٔمِس کٕہٕنۍ۔ مظلوٗم کُنُے زوٚن۔ پتہٕ ہورٕ تہِ گژھان، ییٚلہِ سٲری سَنان، پتہٕ گژھان وارٕ وارٕ، وارٕ وارٕ، یُتھ نہٕ بوزِ کانٛہہ، یُتھ نہٕ وٕچھِ کانٛہہ، گژھان أمِس جناب زہرا سٕنٛدِ قبرِ۔ یا زہرا، درٛاے تہٕ آرام کوٚر ژےٚ۔ بابہٕ آسی سۭتۍ سۭتۍ۔ غم ما چھُے کانٛہہ؟ ما چھُے غم؟ بہٕ چھُس تِتھَے کٔنۍ کُنُے زوٚن۔ بہٕ چھُس آز تہِ تنہا۔ مگر فرق چھِ، تَمہِ ساتہٕ آسان ژٕ بوزان، آز چھُکھ نہٕ کٕہٕنۍ بوزان۔ یہِ علی چھُ پننٮ۪ن منٛز مظلوٗم۔ وۄپرن منٛزے مظلوٗم آسہِ ہا، دَپہوس، یا علی، وۄپرن کیٛاہ کرو؟ أسۍ ہٮ۪کو نہٕ وۄپرن سۭتۍ کینٛہہ کٔرِتھ۔ وۄپر چھِ لاترِ وۄپر۔ امیر المومنین ووٚن، نہ، بہٕ گوس پننٮ۪ن منٛز کُنُے زوٚن۔ بہٕ گوس پننٮ۪ن منٛز، پرٕ ژھوٚن۔ روت تہِ پھیران، ودان، فریاد دِوان، خۄدایَس سۭتۍ کَتھ کران۔ کیٛازِ؟ یَتھ دُنیاہَس منٛز چھُس نہٕ بوزَن وول۔ اَکھ شُغلا اوس، اَکھ طریٖقہ اوس امیر المومنین، یُس یِمَن دۄہَن پَتہٕ فِکرِ توٚر۔ بوٚد ساروِیو امیر المومنین۔ جِنو، اِنسو، ساروی۔ مگر یِمن دۄہن ٲس اکھ بدلٕے آواز آسان۔ سۄ کٔنٛز ٲس وۄتھ کٮ۪ن گلین کوچن منٛز ییٚلہِ پھیران ٲسۍ، اَتہِ ٲسۍ وٕچھان یتیٖم ودان۔ یتیٖم ٲسۍ آسان ودان۔ بعضی چھِ رِوایت کران، کوفہٕ نٮ۪بر ٲسۍ بیابان، یَتھ منٛز یِم روزان، بسان بسان، مِسکیٖن، فقیٖر یِم ٲسۍ، یِم ٲسۍ یِمن دۄہن ودان۔ دَپان، تُہۍ کیٛازِ ودان؟ تۄہہِ گوٚو کَنن کینٛہہ؟ دَپان، نہ۔ تیٚلہِ کیٛازِ؟ أسۍ ٲسۍ گۄڈٕنٮ۪تھٕے یتیٖم گٔمٕتۍ۔ أسۍ ٲسۍ گۄڈٕنٮ۪تھٕے یتیٖم گٔمٕتۍ۔ پتہٕ اوس کُستام یِوان اَسہِ یتیٖمن نِش۔ سُہ اوس اَسہِ نالہٕ مٔتۍ رٹان۔ پتہٕ اوس اوٚش وۄتھراوان۔ پتہٕ اوس ژوٚٹ دِوان۔ پتہٕ اوس کھۄرمہٕ دِوان۔ پتہٕ ٲس اَسہِ نِندٕر پٮ۪وان تٔمۍ سٕنٛدِ کۄچھِ منٛز۔ ییٚلہِ أسۍ زیادٕ ودہو، پتہٕ اوس سُہ تہِ اَسہِ سۭتۍ آسان ودان۔ دَپان اوس، "میٛانیو گوٚبریو، میٛانیو کوریو، تُہنٛدِ ودنہٕ سۭتۍ چھِ مےٚ وٲنِج سٮ۪نان۔ مہ ؤدِو۔" آز گٔے اکھ زٕ شبہ، یوکُن چھُنہٕ پکان آز۔ اَسہِ چھِ بۄچھِ لٔجمٕژ۔ اَسہِ گٔژھ ژوٚٹ، ژوٚٹ دِنہٕ وول چھُنہٕ آز یِوان کِہیٖنۍ۔ تِمن ما ٲس پتہ کیٛاہ چھُ گوٚمُت؟ تِمن ما ٲس پتہ؟ تِم یتیٖم ٲسۍ آسان ودان۔ یتھ ووٚنُن، یا حسن، یُتھ نہٕ یتیٖمن مُتعلق غفلت کٔرِو۔ ییٚلہِ یتیٖم ودِ، عرش چھُ نٹان۔ پانہٕ اوس آسان ژھانٛڈان، کانٛہہ یتیٖم ما یِیہِ ہا، تٔمِس اوس رٹان پانس سۭتۍ۔ آز ٲسۍ کوفٕکۍ یتیٖم ودان۔ کیٛاہ دٔلیٖل؟ اَسہِ روو باب۔ کُس اوس؟ اَسہِ چھَنہٕ پتہ۔ کیٛازِ چھو نہٕ پتہ؟ سُہ ما اوس اَسہِ بُتھ ہاوان؟ سُہ اوس یِوان ؤلِتھ۔ اَسہِ نِش اوس بیٚہوان، کھٮ۪وان چٮ۪وان۔ مِسکیٖن آز ودان، فقیٖر آز ودان۔ کیٛازِ؟ تِمن نیوٗکھ سُہ، یُس تِمن مُشکِل کُشٲیی کران اوس۔ خدایا، قسم چھِ یِمنٕے یتیٖمن ہٕنٛدِ ناوٕ۔ اَسہِ تَگہِ نہٕ، کیٛازِ یتیٖم یِتھ کٔنۍ وَدِ، اَسہِ تَگہِ نہٕ تِمن۔ یتیٖم چھُنہ پَرٕ ژھوٚن آسان۔ یتیٖمَس ما چھُ کانٛہہ آسان؟ ما چھُ۔ پَتہٕ ییٚلہِ سُہ وَدان، امیر المومنینَس اوس نہٕ برداشت گژھان۔ یتیٖم وَدِ اوس نہٕ برداشت گژھان۔ پروردگارا، قسم چھِ یِمنٕے نالن فریاد، سانٮ۪ن گۄنہن کر گُزران۔ أسۍ تہِ چھِ یتیٖم آز۔ حدیث چھُنا، پیغمبر فرماوان، "انا و علی"، بہٕ تہٕ یا علی، ابوا هذه الامة، یِم چھِ مٲلۍ ییٚمہِ اُمتٕکۍ۔ یتھ اُمتس چھُ آز مول روومُت۔ یتھ اُمتس چھُ آز مول روومُت۔ خۄداے چھُ پیاران یتیٖم وَدِ نا، یتیٖم وَدِ نا۔ ییٚلہِ یتیٖم وَدِ اَتھٕ تُلہِ، دَپٮ۪س، "پروردگارا، مےٚ پٮ۪ٹھ گژھِ نا رحم کینٛہہ؟ مےٚ چھُنا تازٕ تازَے مول روومُت؟ مےٚ چھُنا تازَے یتیٖم گوٚمُت؟ مےٚ ما چھُ کانٛہہ یُس وۄنۍ میون بوزِ؟ بہٕ چھُس کُنُے زوٚنُے۔ اوٚتام اوسُس رَٹان دامن علی مرتضیٰ سُنٛد۔ وۄنۍ ما چھُم کانٛہہ؟ مُشکِل کُشا گوٚو، وۄنۍ چھُس کُنُے زوٚنُے۔ اما اُمید چھِ، اُمید چھَم، تٔمِس ییٚلہِ یَتھ دُنیاہَس منٛز اوس، یتیٖمَن اوس ژھانٛڈان۔ وۄنۍ ییٚلہِ ژےٚ نِش آو، وۄنۍ ییٚلہِ ژےٚ نِش آو، ییٚلہِ أسۍ یتیٖم دَپو، پروردگارا، أسۍ چھِ گۄناہ گار، پروردگارا، أسۍ چھِ روسیا، پروردگارا، أسۍ چھِ حاجت مند، اَسہِ منٛز چھِ مریض، اُمیدوٲری چھَنہٕ۔ آز چھُ تِہنٛدِس مٲلۍ سُنٛد دۄہ۔ اُمیدوٲری چھےٚ، یہِ مول وَنہِ خۄدایَس، پروردگارا، نہ وَن یتیٖمَن کانٛہہ تہٕ واک۔ یِم چھِ آز پَرژھینۍ گٔمٕتۍ۔ یِمَن چھِ مریض، مریضَن دِتَکھ شفا۔ یِمَن چھِ حاجت، حاجات کَرتَکھ روا۔ یِم چھِ گۄناہ گار، یِہنٛدٮ۪ن گۄناہَن کر گُزران۔ آز چھِ أسۍ آمٕتۍ کوٚت وانہِ یتیٖم؟ کوٚت کوٚت؟ کیٛاہ کرنہِ؟ دپان، سختی چھِ آز ژٔر پہن۔ راتھ طبیبہ آو، دوٚپنکھ، اُمید اکھ چھنہٕ کینٛہہ۔ اما وۄنۍ اگر دۄد دیٖوُس، شاید فرق گژھٮ۪س دگہِ۔ یہِ خبر گٔے تمام کوفس۔ لۄکٕٹۍ شُرۍ درٛاے دۄدٕ پیالہٕ۔ لۄکٕٹۍ شُرۍ درٛاے، دَپان، "تۄہہِ کوٚت گژھُن؟ تۄہہِ بوٗزوٕ نا، سون مولا چھُ بٮ۪مار۔ طبیٖبن چھُ ووٚنمُت، أمِس چھُ دوا دۄد۔ أسۍ چَمو نہٕ پانہٕ، أسۍ چَمو نہٕ پانہٕ، أسۍ گژھو مولاہَس پٮ۪ٹھ۔ دَپوس، مولا، أسۍ چھِ آمٕتۍ پننہِ حصہٕ ہٮ۪تھ۔ یہِ کر قبوٗل۔ أسۍ کرو نہٕ قبوٗل کہِ اَسہِ گژھِ راوُن علی، اَسہِ گژھِ راوُن علی۔" یَتھ مُشکِلس منٛز مُشکِل کُشا اوس، زانٛہہ ما بیوٗٹھ تٔکیَس سۭتۍ، زانٛہہ ما دیُتُن تھر۔ دۄہے اوس پھیران بازرن، دپان ٲسِس، "یا علی، آرام کر۔" دپان اوس، "نہ، اگر کانٛہہ یتیٖما آسہِ، اگر کانٛہہ درماندہ آسہِ، سُہ آسہِ ژھانٛڈان، بہٕ گژھس یورے، بہٕ دپس، کیٛاہ مُشکِل چھُ؟" گاہے اوس روزان تتھ دیوارس سۭتۍ، گاہے اوس بازرن آسان پھیران، گاہے اوس مسجدن منٛز آسان۔ امیر المومنین بہترین عبادت کرن وول خدایس، بہترین عبادت۔ تِژھ کھٔژ خدایس پسند عبادت امیر المومنین سٕنٛز۔ یا علی، ژٕ کرکھ مےٚ ملاقات در حال عبادت۔ امہِ کھۄتہٕ بہترین چیٖز دِمے نہٕ کینٛہہ۔ امیر المومنین کیٛاہ کران؟ رکوع کران، سجدٕ کران۔ 19مہِ درٛاو، کوٚت درٛاو؟ خانہ خدایس منٛز۔ کُس ولی اللہ؟ کیٛاہ کرنہِ؟ عبادت خدا۔ طول دیُتُن رکوعس۔ سبحان ربی العظیم و بحمدہ۔ کائنات کن دِوان، تمام دنیا بوزان۔ کیٛاہ دلیل؟ دپان، أزکہِ پتہٕ بوزو، أزکہِ پتہٕ گژھِ نہٕ کنن۔ یُتھ بندہ خدا گژھِ رکوعس منٛز، پتہٕ ونہِ یِتھ کٔنۍ، سبحان ربی العظیم و بحمدہ۔ تمہِ پتہٕ ووٚتھ سجدس۔ کیٛاہ ووٚنُن؟ پروردگارا، بندٕ چون خاکس منٛز سجدٕ کران۔ ژٕ چھُکھ اعلیٰ، بہٕ چھُس ادنیٰ۔ سبحان ربی الاعلیٰ و بحمدہ۔ ییٚلہِ سجدٕ پٮ۪ٹھ کلہٕ تھوٚد تُلُن، ییٚلہِ أمۍ مظلوٗمن، أمۍ عبادت گُزارن سجدٕ پٮ۪ٹھ سر تھوٚد تُل، آیا دوٚیِم سجدٕ دیُت نا؟ دوٚیمہِ لٹہِ وۄتھان سجدس، کیٛاہ گوٚو؟ عالمس کِتھ کٔنۍ گٔے ڈٹہٕ؟ شمشیرا آیہِ، یہِ کتھ آیہِ؟ یہِ آیہِ أمِس بندے خدایس سرس بُتن تام کوٚرنس شکاو۔ امام پیوٚو بُتھِ کِنۍ محرابس منٛز۔ فریادا دیُتُن، فزت برب الکعبہ۔ علی اوس پیاران، اتھ موقعس اوس پیاران، آز گوس رستگار۔ یہِ محرابٕچ خاک اوس اتھ زخمس تراوان۔ امام حسن مجتبیٰ آو، نماز کٔرٕن تمام۔ امیر المومنینن شاید اشارو سۭتۍ آسن نماز کٔرمٕژ تمام۔ امہِ پتہٕ آے سٲری نماز گزار بیٖٹھۍ أنٛدۍ أنٛدۍ۔ کیازِ؟ یہِ ما چھُ سُہ یُس شۄنٛگان اوس؟ یہِ ما چھُ سُہ یُس دٔچھِنۍ لایان اوس؟ یہِ چھُ سُہ یُس بِسترس سۭتۍ ساتھ اوس روزان۔ آز وٕچھان سٲری امیر المومنین ژھٹھ دِوان۔ تِم کیٛاہ کران؟ بس ودان، ودان، گویا ونان، پروردگارا، یہِ تہِ واتہِ ہا دۄہ، یہِ تہِ یی ہا دۄہ، یہِ چون اسد اللہ آسہِ یتھ محرابس منٛز ژھٹھ دِوان، أسۍ وٕچھون۔ امہِ پتہٕ کیٛاہ کوٚرُکھ؟ امہِ پتہٕ گوٚو فریادا۔ جبریل امینن کوٚر فریاد۔ یہِ فریاد بوٗز ساروٕے، سٲری آے اتھ مسجد منٛز، وا ویلہ کران، وا امامہ کران، وا علیہ کران۔ ؤلِو، أسۍ تہِ کرہوس وۄنۍ تشییع جنازٕ۔ کوفٕکۍ سمے، کوٚرُکھ تشییع امیر المومنینس۔ کتہِ پٮ۪ٹھٕ؟ مسجد پٮ۪ٹھٕ گرٕ تام، مسجد پٮ۪ٹھٕ گرٕ تام۔ مگر خدا بہتر زانان، یِم کورِ ییٚلہِ پیاران آسَس، ییٚلہِ یِمن برونٛٹھ کنہِ ووتمُت آسہِ، ییٚلہِ یِمن برونٛٹھ کنہِ ووتمُت آسہِ، کُس حال آسٮ۪س گوٚمُت؟ کُس حال آسہِ جناب زینبس گوٚمُت؟ کُس حال آسہِ جناب ام کلثومس گوٚمُت؟ البتہ روایت چھےٚ کہِ ووٚنُن پننِس نوٗرِ دیٖدس امام حسن مجتبیٰ سید الشہداء کہِ مےٚ تھٲیِو استاد۔ کیٛازِ زینب ییٚلہِ اورٕ نیرِ، أمِس نہ گژھِ نہٕ برداشت۔ بیٛاکھ روایت، ییٚلہِ گرٕ ژوٗر تھوٚوُکھ بسترس پٮ۪ٹھ، دٔچھِنۍ اوسُس امام حسن مجتبیٰ، کھووُر اوس سید الشہداء۔ سٲری ٲسۍ ودان، سٲری ٲسۍ ودان۔ امام کیٛاہ اوس کران؟ تسلی اوس دِوان، تسلی اوسُکھ دِوان۔ میانیو نوٗرِ دیٖدو، مہ ؤدِو، یہِ چھُ تقدیٖر، مہ ؤدِو۔ یہِ کیٛاہ چھُو وٕچھان؟ سٲری ملٲیکہٕ چھِ یِوان۔ یہِ چھُ رسوٗلِ خدا، یہِ چھِ فاطمہ زہرا۔ مہ ؤدِو، بہٕ گوس کامیاب، مہ ؤدِو۔ پر ییٚمہِ ساتہٕ جناب زینب آیہِ، امیر المومنین کیٛاہ کوٚر؟ امام حسن مجتبیٰ ونان، میانہِ نوٗرِ دیٖدٕ، مہ وَد، مہ وَد۔ امام حسینس ونان، میانہِ شہیٖد، مہ وَد، مہ وَد۔ ییٚمہِ ساتہٕ زینب آیہِ، ییٚمہِ ساتہٕ حال تٔمۍ پننِس بابہٕ سُنٛد وُچھ، زینبن ژھُن پان۔